والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم نحمده ونصلي ونسلم على رسوله الكريم أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون فقد قال الله تبارك وتعالى في شان حبيبه المصطفى ورسوله المجتبى إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما عقیدت احترام محبتن پرن درودن ہن نظران سری بلند آواز اللہم صلی علی سیدنا محمد وعلی سیدنا محمد وصحاب سیدنا محمد وبارک وسلم علیہم بڑ پائیں سری اللہم صلی علی سیدنا محمد وعلی سیدنا محمد وصحاب سیدنا محمد وبارک وسلم عليهم صلاة وسلاما عليك يا رسول الله صلاة وسلاما عليك يا حبيب الله صلاة وسلاما عليك يا نبی اللہ وعلى آلک وأصحابک یا نورم من نور اللہ وأحسن منک لم ترقد عینی وأجمل منک لم تلد النساء خلقت مبرا من كل عيب كأنك قد خلقت كما تشاء يا صاحب الجمال ويا سيد البشر من وجهك المنير لقد نور القمر لا يمكن الثناء كما كان حقه بعد از خدا بزرگ دوئی قصه مختصر زیکنا اے ماہی عالم چنی سینا ماہی عالم
waduha royes muba ratha azwalo sun dun alman raj chon ratha azwalo sun Yes.
چھوئی مبارک لا چارن للا چار کرے پائن بوندئی پنن سار لا چارن للا چار کر پائن بوندئی پنن سار چشمان مبارک رحمت نظرہ للا کرے مازا چشمان مبارک قاسم چگدن جہان افو کری تو گناہ ورحم ایالنا وحدی اولادنا یا اللہ وحفظ اموالنا اللہم یا حفیظ یا فیاض من جمیع البلایا والامراض اللہم احیینا علی الاسلام یا اللہ وامتنا علی الایمان فاللہ خیر حافظا وہو ارحم الراحمین آمین بجاہ النبی الامین وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين آمين يا رب العالمين دائس پر جلوہ افروز زی عزت و زی قدر و زی منزلت جملہ علماء کرام مشائخ حضرات و جملہ اراکین تحریک صوت الاولیاء جموں کشمیر بالخصوص نگران تحریک صوت الاولیاء ساری شریف و باقی ذمہ داراں آئمہ حضرات دور نزدیک پر تشریف آنن والو بزرگو نوجوان دوستو پردہ نشین اسلامی ماجو بینو السلام علیکم ورحمت اللہ وبرکاتہ جزاکم اللہ خیرن جزا فاحسن الجزا اسعدکم اللہ فی دارین اللہ تعالیٰ سکن بےحد حمد و ثنا یم پاک عظمت ول شان ول خداین اس سارنی یت عظیم و شان دارالعلوم چ عظیم کانفرنس اندر سارنی جمع گسنک توفیق رفیق عطا کر حمد و ثنا پت بنین لا تعداد درود و سلام برذات آکا انعامدار تہندین میانین دلن ہند قرار چشمن ہند شہجار احمد مجتبی محمد رسول اللہ صلی اللہ علیہ وسلم ہند ذات بابرکتس پہ یسندس عشقس محبتس لولس اندر اس سری جمع سپدی
Allah Taala bujin sanis jama gasnas thai nijabat ye banin sani khatra ami hal zari najat ye banin sani khatar zari hidayat Allah Taala karin yat sir si jamaat asmaz yas hajat tasrawa haq wanun haq bozun haq asper din ay sarini amal karnuk tawfiq بشوس موجبان گزارش کرن تمام تمن افرادن یم گری آئی کانفرنس تے اجتماع موجود مگر ونتی چھن تمن پنن یہ ناچن مکلان کی یشن مین طرف تے گزارش کی شی انتظامیہ طرف کیاز بشوس نہ ایم چیزو کائلی کی کرین سیت انہن کان لمیت یمس خوش گئ صبح یمس نہ خوش گئ سنیری مین طرف چھن یہ دعوت یہ چھ انتظامیہ طرف تہ دعوت بہ کر گزارش اگر تہ امی موجوب چھو آمت تاکہ کانہ کات دینی اسلام ہیچو تیل چھ بہتر تہ افضل تہ مین یم پیغام یا یمن انتظامیک پیغام کہ تہ انیو جل جل مجلس منز تشریف یا جلسہ گاہس منز تشریف بہتر چھن گژھان تکیاز یہ چھ ماج بین تہ بار بار چھس بہ یہ کات ونان کہ یتن تہ خلط مخلوط گژھی یا خلط اختلاط گژھی توتن گژھن چھ تتھ مجلس منز حرام باقین ہن شن کتھے اس یہ الٹ ثواب و بدل گناہ کھسان یہن تھجو تو یاد یا تہ ماجن بینن تت پنڈ بہن یت پنڈ تشریف تہن شبی نبر نچن کہیں بینی ہپیر یس مردن سیت خلط ملت چھ اتن کر بہ گزارش یمن کیا شی ونا یمن رضاکار یمن کر بہ گزارش یم دن اوتن کنس مردس گژھن کی یم روزن الگ سپریٹ اگر خواتینن تشریف چھ وی یمو انمت یم تہ بوزن کال اللہ کال رسول اللہ صلی اللہ علیہ وسلم تو یمن چھ مین گزارش یم تھاون ادب و احترام و خیال بے خاص کر پنہ پردک تو یم مرد حضرات نبر چھ نچان مے باسان رضاکار زور ہت چھ اس کامہ وول چھن کہیں یمس رضاکارس نہ نفر تاگی جلس گاہس مز بہناون تمس یہ وردی لاگن تو نہ لاگن ہشی کتھا امس رضاکارس آسن آڈرس کہ ٹھیک کت پن پن ڈیوٹی گزارن یل تم تھی پن لاپروی کرن بیس انسانس کیا ونو اس بہ کر گزارش بی تو یہ کرنا بہ اعلان دوم لٹ کی یہ تھائن یم تان تاز یہ گھر کرناون پتہ بیس ات یہ کر بہ گزارش ونکنسی اگر کنس اکس دل ون بہ بہم مجلس مز بس اوے موجود آمت تس کر بہ گزارش سان تشریف باقی اگر کنس آس نا برابر دی تمس کیا کرو بچارس چھنا بہتر تو افضل گو تمن انسانن ہن تشریف آوری یم تو یت چھو تو چھو ٹھیک اگر تہ مز تک ہاتھ تھود وت نا نبر مے چھن اعتراض کی تھی ونو شاید یہ ون تھود کیاز وتھو ہو کیاز وتھو البتہ مجلس مز گناہ پانس کھاڑی مے ما کھس یہ کھسو تہ پانس تہ اگر ون کنس پھیکہ پیٹ پکو رسول اللہ صلی اللہ علیہ وسلم فرمو امس چھ گناہ گارے چھن کان تہ یہ چھ تہ گناہ کھسان پانس مے کیا کرے مگر مین کام چھ ونی بہ ون اگر تہ ون امہ حال نہ چھ پیشاب آمت نہ چھ وضو پھٹمت نہ چھ کام بیہ وتھو تھود تہ نیرو امیک مانا گو یہ کہ تہ چھ آج تین یہ سمجھ آمت کی مجلس ونان کت بیو تہ یہ تاون یاد یت مجلس چھ ناو عظمت اک لٹ ونوا بڑے بی رسا ہم پتم کی ملال داری عظمت صلی اللہ علیہ وسلم اس یہ مجلس مز امس شبیا کریں یہ بے ادبی نہ بڑ پہ ونو امس شبیا کان تہ گانگل کریں یت مجلس مز باقی چھو تہ مین کھوت زیادہ زانن ول تہ ادب ول تہ تہ تر پانے سمجھ شبیا یت مجلس مز یت پن یہ کام کریں یان پرمت کہ یت مجلس اللہ تعالیٰ سن ملک کرن گات کت مجلس یہ ذکر خدا تو ذکر نبی کرن ای بڑ پہ ونو صلی اللہ علیہ وسلم تات مجلس اندر چھ اللہ تعالیٰ سن ملک آسن ات اندین گات کرن صحیح بخاری شریفس من چھ روایت آسمان پر چھ برابر ات مجلس تان اللہ تعالیٰ سن رحمت ملک آسن رحمت بوگراون ون اگر نہ تہ تگ سو رٹنی تات کیا کر کان
کریا کان ہاں یہ چھان کربہ کات یم تی صبح پٹھ علماء آئی یا مے پت یین بوچھس نہ تیوت کین نش مے تگان تیس کات کریں مینس پٹھ اگر کانس کاین وائن تی بیچاریس یی تمس چھ حق تکیازی یل نہ انسانس نہ تیوت علم اوس نہ تیوت ادب اوس نہ تیوت احترام اوس نہ تیوت حلم اوس نہ تیس برزبری اوس بہ کت پٹھ سمجھاون کان کات تل سا ژ بوز مے ون تی اوے چھ مے گزارش تہ سارنی اگر تہ منز تہ کانس دل ون تمس آس نہ مین بس نا کرین ست لما کی سی پانے نہ بڑ پہ کم تم ون محبت سان یہ گا اور آسن کن یور ان لمت بڑ پہ ونو بہ کر عرض صدیق اکبر کرا کوشش یور کن اور تھی نا کت کر خواب کت و یہ بی ون عالم تھی ون تہ کیا تیل بوزمت تم کت وچ خواب یا وا تور کن حضور گئی یور بڑ پہ ونو ہنگ تو منگے چھ بن حضرت فاروق اعظمن بوز گھر مین بین بنم بڑ پہ ونو سہ گوا یور کن ہاؤس تور نہ بڑ پہ ونو بہ کر عرض ون کت مے زیادہ پارن سلمان فارسی کت پہ آو حضرت بلال کت پہ آو ون کیا مے کریں عرض ام پتہ تہ پانس تائیں یس نفر اور یی تمس کیا میل یس نفر گنڈت انہون تمس کیا میل آ گو زبردستی تاہون نفر یتن بچور بند تھی مے کن ونو یہ صحیح یا کریو یی نت کریو یی اکہ لٹ کریو یس نفر زبردستی انہون پتہ تاہون مجلس مز ام سن میلیا کی مے چھ باسان اس ما کھسن ان سی بچیرس گنا خبر کم ما آس آور ما آنا چھما تیس کام یس یم کھوت بڑ کام تمس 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 بچارس کرو نو ظلم مگر بہ کر تہ گزارش مجلس ہند آداب ہچنائی حضرت رسول کائنات وچ حض ون یم تہ بہت چھو اگر تہ منز کانس بیت بی گئی تیل چھ مے مے ہیو مے باسان رانڈا آس نہ تیل دنیا مز کہیں یان تھو تو یاد یا وچھو تو نیرو ربس حوال تہ چھ اعتراض کانس نت آو تو بیوٹ یوت دور پٹھ تشریف ان پتہ اگر یت مجلس مز یہ معمولی اکس منٹس تہ فون چلائے نا مے چھ ہیر پٹھ بون تان تگان پتہ سنبھال سو نفر نت یت بورڈس کن نظر کریں یت کمس تان صاحبس کن نسبت چھس نا تو سو صاحب چھن اللہ تعالی ہس بات چھن تمس ہو عظمت وول چھا کہ نا تو شو پانی پانی مینز ہنفی شو مے باسان تو ایتو چھ شاخی بعد از خدا اگر اللہ تعالی ہس پت کان عظمت واجین ذات چھ سو چھ ذات اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم تھی مے کن ون بس بہ کر مختصر عرض مگر اس کت بہ کرنا بس تمیک ذمہ دار تعوے دار تہ پہ تھی تر متعلق مے پرسو بہ ون مگر مے صرف تہندی توجہ ضرورت اگر تھی اک لٹ نندر کھس اکس اکس بیس کائن ضروری تھی تہ پائے زامن کچھ نندر ہز ام حال قریب بینی یہ تھی پائے اگر اکس نفرس یہ نا یہ یہ صحیح کہ نا خوش پت امس ون ٹھیک کیا جائے اگر نا چاہیے مے دی ہا نا اوے موجود امس قربت بیس انسانس سے اگر تھی اکس آئی یا بیس تھی مگر یہ تھی دپو شاید یہ کور مے پان پانے مے کھت آرام مے آو نندر نا یہ کس تامت تم اخ نفس بیچو بڑ پہ ونو یم چھ اگر یمو دیو مز تہ پہ کان زوروار گو سہ دی ون تہ یم سن فضیلت بوزن نہ حض کتن نا اگر تہ یمن دون پہ ونکن حملہ کرو مین نبی فرمو صلی اللہ علیہ وسلم یہ گو جہادو مز افضل جہاد یس جہاد کر پنس بڑ پہ ونو ونکن کروا تہ پہرس کھنڈس تل سا بہ بوز بڑ تیل سبحان اللہ پتہ پہ بوزا بہ بی وچھو تہوا ون باسان یت مجلس مز آو یہ حساب کتاب ہو مان کن چھ باخود یہ ادب چھ ضروری ام سی ادب والس نصیب تہ ملان آز اگر اللہ تعالیٰ مے ناب کار سن قبول تھائے ہا بوزہ ہا مے حقیرس فقیر سن یت مجلس مز یمس یہ حاجت تس کر ہا روا بہ ونس نا الگ الگ کانس ہند کی ہر کان آس پن پن دود پریشانی یا پن پن حال حالات ہت آمت بہ ونس یوتھ مانہ ربا اگر
کانسی نفرستی یت مجلس اندر کنتی طریقش کان تنگی پریشنی آش آز کاسوس نبی صبنی ملول آز کاسوس نبی صبنی وسیل یت سر سی مجلس کر نارز گلزار وین بوجوا کات سریا می پر آیت اش حنفی مناور میلا چھنا مناور آز چھ تیمائی متبرک آیام یعنی تبرک ویل آیام برکت ویل آیام یمن آیامن چھ ونن ربی نور نت چھ ونن ربی الاول ربی چھ عربی پوائنٹ ونن بہار اس کا بہ پر ژورے مگر ژونوے کت گژھن یاد روزن ربی کت چھ ونن اول گو اول اول گو گوڈنیک مے ونی بی اول گو اولی اول کیا گو ونی گوڈنیک بہار یہ ات ریتس ناوس مانا یہ روزا ون تھی ہمیشہ یاد کیا یت ناؤ نہ ربی الاول نہ تھی بی عربی کر گوڈنیک اول بہار گوڈنیک بہار بیچ یہ ریتس ون ربی نور یہ سا نور وول نہ گو یتی مشت پتہ کیا بن نبر وی ون مے ربی کیا گو بڑ پائیں ون بہار اول گو گوڈنیک یت ریتس ون ربی نور یہ کیا گو بڑ پائیں ون نورک بہار ہتن یت جماعت تھی امی جماعت کی پاس کرتن یت سرسی جماعت نارز گلزار دپیو ات نور والس ریتس اندر تشریف تھت اللہ تعالیٰ ہائن اس امی نورن یتک بہار پنہ دربار کرتن مالا مال عرض کر بہ یہ ریت یت ریتس اندر تشریف اون رسول کائنات بڑ پہن بی رچا برابر زین زیو تھی تم ثواب صلی اللہ علیہ یت ریتس اندر اون تشریف کائنات تاجدار صلی اللہ علیہ وسلم بہ کر عرض اگر بہ یہ کات ون ان گوب گس مے باسان ماہ رمضان کھت فضیلت ماہ ربی الاولس وچس مے پنن ہنفی بائن ست کات کریں بریلی بائن ست کات کریں ماہ رمضان کھت فضیلت ماہ ربی الاولس لیلۃ القدر کھت افضل لیلۃ المیلاد تھی حض یہ اہن حس بس دعوی کر بم دلیل پانے اگر ربی الاول آئے نیم ماہ رمضان آسا ون ماہ رمضان محتاج ربی الاولس کن ربی الاول محتاج ماہ رمضان بڑ پائے ون نہ یہ کت کر سارے مے دوں نہ تیل کھس کہا یون اگر کہا یون کھو بیا پی بچور گوڑے ربی الاول ماہ رمضان کھت عظمت اور تہ آ ضروری ذہنس گمز پریشانی نسا یہ بوز اس گوڑ نکلے تاز اس آز تین بوزمت ماہ رمضان ریتن ہند یہ بوزمت کن الگ تر پن فضیلت الگ تر پن درجات مگر ونو آسیاوا ماہ رمضان اگر نہ ماہ ربی الاول آسا کیازی یلی ربی الاولس من نبی آو تم سی نبی آو عطا کرن ماہ ماہ رمضانس چھ زو فضیلت تو چھو یہ سری اخشس ات من چھ پیون تھاونی بڑ پائیں ونو مے ون نہ گوڈ سبشن کریں یہ مولوی حضرات پتہ ات من چھ پیون تھاونی تم کم ان بڑ پہن ون سا اگر نا سو آسی روز کت آسان تو چھو یہ اسا بکر عرض ات ماہ رمضانس بیاخ عظمت ات من گومت قرآن اگر نا نبی آسا قرآن کت آسا تو چھو یہ اوے کور شیخ محقق محدث دہلوی رحمت اللہ علیہ امی حال بیان یت پہ بوزے بہ مگر جواب بڑھ فرماون امس آو سوال کرنا چھیا لیلۃ القدر باسن افضل کن لیلۃ المیلاد چھ باسن افضل شیخ محقق محدث دہلوی چھ تمی خاندانک یم بر صغیر ہندو پاکس شری لنکا مالدیپس تمام نیپالس ہیت چھ علم دین تہ علم حدیث اونمت بہ کر گزارش پنن جوان امس یل سوال تروک لیلۃ المیلاد چھا افضل کن لیلۃ القدر چھا افضل تہ تو مے چھ آج تان یت وونمت شب کرو صرف لیلۃ القدر دہ کہ ام دہ قرآن نازل گومت بہ کر عرض شیخ محقق محدث دہلوی رحمت اللہ علیہ فرماون اگر تہ مے پرژھو بس ون لیلۃ القدر کھت چھ لیلۃ المیلاد افضل بڑ پائیں ون آنس کیا جی فرموک لیلۃ القدر دعا آو
تُہۍ نے چھو کتھی کران لیلۃ القدر کی دوہ آو مگر لیلۃ المیلاد کی دوہ آو صاحب قرآن یعنی اگر نہ صاحب قرآن آسیا کی تیلی آسیا نہ قرآن خدائن نازل کرمت دپیو کتھ گژھ میون جوان بزرگ سمجھو اعتقاد سمجھو اشن ہواس مز کتھ کران کی اگر نہ صاحب قرآن آسیا وا بڑ پائی ونو اوی ون شیخ محقق محدث دہلی علیہ رحمان دپن مے نزدیک لیلۃ المیلادس قدر احترام زیادہ لیلۃ القدر کھوت حضرت کیا جی دوپن ہم دعا آو قرآن یہ چھو تہ بڑ ون ہم دعا آو گڑاوا صاحب قرآن کن گڑاو قرآن یلی گڑ صاحب قرآن آو تمسی پیٹ گو نازل مگر بوز پت سبحان اللہ بڑے اگر کات سمجھ آئیو اگر کائنات نبی قرآن محتاج آشا تیلی چھو نبی کھسن گاڑی سور قرآن چھ لاران توری میون نبی چھ تراواں کمل مبارک قرآن چھ لاران توری تاجدار کائنات علیہ السلام چھ نیران نیبر تو قرآن پاک چھ آسان توری میون نبی آسان چھ حجر پاک تو قرآن چھ آسان توری آنس مہمان آئی رسول خدایس بڑی پائیں وانا مہمان آئے یہ مہمان بیٹ اسا یس نبی اس مہمان یہ سنیرا بڑ پائیں ونو یہ چھ محمولی کنس مولی صاحب اس یوان مہمان سو دپن نہ اگر دپیا بی دوہ تہ بی بہ بیمہ بی دوہ تہ اگر بی دوہ تہ ونہ بہ بیمہ بی یمس نہ قدر یمس نہ احترام یس نہ نبی صاحب نے کھاکچ نہ لانی کھاکچ لگی گھر تہ تو چھو از یہ ساری یس وے مہمان نبی اس یہ سنیرا نہ بڑ پائیں ونو امام مظہری فرماون یمن مہمانن دو آز گو ون سیر سیر ون بیمہ راتس اما ام سی گو دلس شاک رسول خدایس یعنی دل گو غمگین تاجدارس کمرو چھنا اکے تشن شاید می تو چھو کوشر یوان سمج کن یور چھ اردو کران ہا تو مچھ یی کرانی می باسن چھ پیٹھی چلا یلی مہمان آئی امام مظہری فرماون رحمت اللہ علیہ یمو یم مہمان بی شامس سیار تائیں میون نبی چھن یمن ہکن ونتی توئی وی آوا سمجھ یہ ہکان ون تھی نیرو کی دپان پہرا پہرا گو نبی صبح گو دل تنگ ہو اما یم کیا وتان یم کیا نیران اہن حس کمرو چھکے اتی کور اتی خاندار اتی پن پان اتی باقی معاملات اتی عبادت اتی ریاضت اتی تسبیح پھر اتی سوری اوی موجود چھ حضور ونان یم وتان تو نیرن پن گھر مگر ہم تکان وتھت تم دپان بی پہرس بہم تان کرو دیدار یور چھنا تاجدارس دل تنگ گژھان یہ چھن ونا کی امام مظہری فرماون جبریلس پیو اور یون بڑوان بڑوان جبریل امینس پیو اور یون دوپنس آئے نبی سندیو مہمانو یہ کیا چھو ڈیرا تراوان پتہ اتے آئیو تو نیرا نجو پور تو پورمت تھی پرزو سورہ حجرات یور گھر گھ تفسیر دپان چھ تھی کیا چھ پتہ اتے تراوان ڈیرا آو تو دیدار کور تو دراو ام سو مینس نبی دل تنگ گھان زو ووند میا تاجدارا ٹھے کس عظمت چھ ربن عطا کرم چون دل تنگ گھن تہ برداشت کرن ذات پاکی حضرت اللہ جل شانہ دپان چھ مہمانو یہ ازو تو نیرا ازو ام سو دل گھان تنگ تاجدارس بہ کر عرض یعنی تاجدار اس دلس من سوچن مہمان گھن قرآنس پیو میچا اجازت یہ حضرت یم کرن تہ دل تیل پانے منور نت اگر مین کات بوزن تھوڑا بہت بیدار روزن ات تہ کت کریں مے پائی تہ من گھن پریشانی تہ میان کت ست مگر اگر گھس تہ ٹینشن چھ کی یہ روز تم ست بیدار مہمان تاجدارس قرآن پاکس اوڑ پی وسن ہے مہمانو دپان چھ خدا ات بڑ پائی ونو ات نیرو ام سی دل گھان تنگ اوے کر بہ عرض تاجدار کائنات گڑ کن گڑ قرآن بڑ پائی ونو اوے مے گزارش پنن جوانن پنن بزرگن کریں ولہ ام سی میلاد مناون ول سنج مجلس اندر چھ تشریف ون چھ مسل اس میلاد مناون اگر کان نفر ونی یہ نسا چھ جائز تو چھو جے
روان اصل پڑھ بوزیو اگر کانش نفرشو دعویٰ میلاد چو جائز کی میلاد چو حرام میلاد چو مکروہ میلاد چو ناجائز میلاد چو منع امیس نفرش کیا گش آسی دلیل بڑوان امیس گش آسی اگر نا امیس دلیل چھکیں یہ کس پڑھ ایک پان ہے ونیت نسا ہے یہ چھن جائزی اچھا توی تی کیا چھو توی کشک ہنپی بریلی لاغن کمزور توی کس پڑھ چھو کانشون حقوی مانن حقوی مینز نشت امیس قرآنش آیت نشت امیس رسول اللہ صلی اللہ علیہ وسلم حدیث نشت امیس اقوالو آثار نچس اجماعن مز کان قول نچس قیاسو کان امی حال قول مبارک تیل کس پڑھ چھو حقوی مانن اسا توی زن وانیو وین کان زہر چھو زی رکا توی مز پائی مانیا کان بڑی پائی وانیو کیا جی توی کیا منگی ہوس ون ہوس نا منگی ہوس کیا مے ون تن مینس من تھوڑا پیون بیدار روزن بس یہ کل دود میون یہ کات وات کریں مگر یہ گھس پتہ چاہے حال برابر فٹ گھس دماغس مز گھن اگر کان ون ظہر نماز چی رکات زی یم جماعت مز کس اخ مان سہ تل اتھ تھود مانا کان اتے تل واریہ دب تھی چھوڑ نا تھی کس رکات یور یہ کس رکات ظہر نہ بس فرض کت کر مگر مے باسو شاید تھی چھو مین پہ نہ گھن و تھی تھی دپان یہ زی تھی مہ کسرس مزے مے آس آز پرنہ زی مے یپ گھن دور علاقس من مہان کسر مے یہ دنمت کلو میٹر مگر تھی تھی مے باسان کسر والی ساری ہو کسر نسا کسر نماز کسر ظہر نماز کس فرض اگر یہ کان کھڑا گھس دس زی مانوا نسا بڑی ونو قتل گھسنا کن ہے ثکا سا ون اچھ دلیل ظہر رکات بڑ پہ ون اثر فرض فرض اثر کس یہ تھی لوتی ون مغرب کچ باب گنزرا مے باسان سارے خوفتن کر یم چھ اس پتہ ات چھ اس دلیل تائی دارس نش اس زن مے ون کان یم چھ زی اکے اس مانوا نہ بڑی ونیو مگر یتھے اس یہ نفر ون اس کیا ژھاڑو یل تو کان چھ دپن میلاد چھ جائز تو کتھ پٹھ چھ مانن تل سمے دی ون پان کتھ پٹھ چھ تو مانن انا ز یہ چھ جائز یتھے چھ از بات کان ونی کھڑا گژھ میان میان طرف چھ چھ اجازت یہ گژھ تہ گژھ سہ گژھ میان ذاتس چھ گژھ کھڑا دپس تل سا قرانس من چھ کن جائے آیا تلسا نبی صوبن چھا کن جائے حدیث تلسا کانش صحابین چھا ونمت یہ چھن جائز تلسا کانش معتبر عالم دین محدثن مفسرن چھا ات متعلق کت کرم یہ چھن جائز قیامت گژھ برپا مگر بہ بوز سبحان اللہ بڑ نہ زی تیوت مفتی کانش ماج نہ زی کانش مفتی تیوت ماج اس ات میلادس دلیل ان کی یہ چھن جائز مگلے کت ہے مکلے کات ون کن مے کور دعویٰ تھی یہ ساری دعویٰ کیا دین بڑ پہ ونو اگر اور کان دعویٰ کر یہ چھن جائز تمس کیا دین خبر سان کیا لاگان نت ممن تھی مانن اور یور سارن مے رات شامس تہ فون کران دپان ہے صدیق اکبر نے مانو تھی اہن ٹھیک کیا تمس سی ہاں انس بن مالکس شیت شر چی کچھ تھی حض اہن تم باغس نیران دی لٹ میو تہ کچھ لٹ نیران اچھا تم ڈونٹ پیوان تھی کن شاید مے باسان خبر کت عرض کر بہ صحابو منو نا کی امی مطلب گوا تیل علم یت اہن کانس انسانس چھنہ ات پیٹھ دسترس کی کانس انسانس چھنہ ات پیٹھ امی حال علمیت کی تمیک مانے گوا تم سز کات چھ صحیح سانین کن جائے سنگل آیت سنگل حدیث سنگل کیوٹ کانس تہ اقوالو اثار سنز یکدم کر بہ اعلان تمام مجلسن اندر ہے یہ نسا اس وہ جائز یہ اس آز تائیں غلط کرن نت اگر اس دلیل دمو بڑ ون سبحان اللہ تیل کیا چھن یہ مانا اگر اس دپان قرآن سچ ثابت اگر اس دپان حدیث سچ ثابت اگر اس دپان اقوالو آثارو سچ ثابت تیل کیا چھن یہ مانن بہ کرا تیل پنن دعوا شروع بڑ پہ ونو تک مے مکلی پپ ٹائم تیت ست کم منٹ مگر بہ کر شرعی اصطلاحاتن اندر گڑ ون بہ پنن ہنفین تہ لڑائی چھن ثوی زنہ کرو یہ کہین تھی مو چون جگڑ چھ کر صرف ٹھاڑی بڑ پہ ونو محبت دلیل ٹھاڑ جگڑ کر زیو نی کہین البتہ اگر تھی کھانا ون میلاد کیا شرعی اصطلاحات من تھی ون یہ سا مستحب کیا اگر کھانا منائے تمس میلن اگر نا منائے تمس کھس نا گنا یہ میلاد
مگر سقط گژھ آسن تکیاز یوس کا صحیح چھ سوانو یت پش تہجد چھ کوس تو ایمن چھ پارا کا حرام ہے تو نے اسو فجرس واتھ تہجد چھن کا تھے تہجد چھ مستحب کیا چھ سائن خاطر اگر نہ کا پاری گنا کھشن اگر کانس پور یہن چھ بڑ پہ ونے نہ نہ یہ بو بوز اگر کانس تہجد پور امس میلن اگر نہ کانس پور امس کھشن نہ گنا سیم کیس چھ ملا مگر اگر کان ملا چھن مناور کی تمس پز نہ مجلس من انکار کرن تیل تگ سو سوال کیاز تمس چھ تیل ات انکارس کیا دی بڑ پہ ون بے رسا بے رسا وے روزی مے باسن چھ یاد ہاخو ایز نہ مان مائن کا ہوخی ہوخی یہ نسا چھ تو چھ دبن اوا چھ یین یتھے کان ون یہ چھ یین تو کیا ژھڑیو اگر سو مجید من چھ اٹھ آوی نہ شال سن پنچ چالی سو شال تہ کیاز تمس بچیرس کیا چھن دلیل وین کر بہ عرض سورہ یونس آیت نمبر 58 بوز ون شرعی حیثیت اس کس میلاد چھ مناون سورہ یونس آیت نمبر 58 رب فرماون قل بفضل اللہ و برحمتہ فبذلک فلیفرحوا مگر بوزے پت جواب پڑی یل چھ دلیل بوز رب فرمان قل فرمایو حض یا رسول اللہ نہ نندر نہ نندر نہ صلی اللہ بفضل اللہ یل تو رب سن فضل میل و برحمتہ یل تو اللہ تعالی سن رحمت میل فبذلک فلیفرحوا تو پز یمن دشوانی چیزن میلنس پر مناوی بڑ پائیں ونیو تو یت کن چھ میلادس پر خوشی آسن تہ مز ما کنس غم سوتے تلان اتھود نہ یمن غم تم تلنا اتھود اشا کان غم ول بھی اوے ونک نہ نثار تیری چہل پہل پر ہزاروں عیدیں ربیع الاول سوائے ابلیس کے جہاں میں سبھی تو خوشیاں منا رہے ہیں اشا خوش والو مز کن غم والو مز غم کرن تمن یم نبی یمن نبی آس مودمت سون نبی کیا چھ زندہ شاہ غم کرن کن خوشی پکیو برو پائیں بکر عرض رب فرماون یل تو ز چیز میلن ات میلنس پر منایو مے چھ تہن توجہ ضرورت اوے چھس بہ بار بار ونن اوکن یوکن مہ کریو کی رب ونن یل تو ز چیز میلن توئی منایو کیا کیا ون مے اخ اگر رب سن میلی فضل اس کیا چھ مناوی اگر رب سن میلی رحمت اس کیا چھ مناوی بو ون وے ون چھ مسئلہ اما فضلس کیا چھ مانا رحمتس کیا چھ مانا امیک مانا ہے کیا آس کان کندنجنک دار ونک ساری شریفک نفر ونت بڑ پہ ون امیک مانا ہے کیا اس مفسر ون کس یت آسن واریا میڈیکل سٹوڈنٹ آرٹس بی کام ول تہ آسن بی بی اے ایم بی اے ول تہ آسن قبر کام آس کرن ام کھت ہور پہن ڈگری تہ کان تل سا بہ کر عرض ہر کن کتاب چھا پیوان ریفرنس ضرورت کن نہ بڑ پہ ون اگر ریفرنس ہر کن کتاب پیوان ضرورت تیل کت پن چھک تو دپن نسا قران ہسا ہیکن بہ ریفرنس بغیر سمجھ قرانس بوڑ چھا کتاب دنیا مز کان بڑ ونیو بہ بوزے سبحان اللہ بڑ ربن ون لا رت بیم ولا یا بسن الا فی کتاب مبین دپن نہ کان خوشک چیز نہ کان تر چیز یمک بیان نہ ربن قرآن مجیدس من کورمت حضرت شاہی ولایتس نش آئی نفر دس نا اس تیل عرض سوال اس ونو کیا دس روب چھ ون نہ کان خوشک نہ کان تر کنس کنس نفرس دور آسان گن کنس کنس آسان چھنا آسان مے ون تو امیک تذکرہ چھ کن جائے کت مز قرآن پاکس مز مگر یہ سوال کنس عام انسانس کران اگر تہ تو مے کر اس گھ مسلہ یہ شاہی ولایتس کران شاہی ولایت ووت واپس رضی اللہ عنہ دس ہاں اس کا بھی بیان میرے اللہ نے قرآن میں کیا ہے بڑ پہ ون اہنس کتن دس رب فرماون یس زمین آسان زرخیز تت فصل وبدن زیادہ یس زمین آسان بنجر تت فصل وبدن کم یمس آسان تقوا تو پرہیزگاری زیادہ تمس رب یم سی سجاون یمس نا تیز تقوا تو پرہیزگاری آس تس رب ام چیز نش تھاون محروم یہ کور بیان حضرت شاہی ولایتن بہ کر گزارش پنن بزرگن پنن جوانن رب فرماون بیان لکل شای ہر کن چیز بیان چھ کت مز مگر کتاب کتا بڑ
بٔڑ کینٛہہ لۄکٕٹ بڑِ پہن ؤنِو وَرق کم سٔتر کم باقٕے چیٖز کم مگر سبحان اللہ بوز بہٕ وُنہِ کوٚرُکھ سورے فاتحاسٕے یوت تفسیٖر ٲٹھ جلد گٔے مُکمل وُنہِ چھُنہٕ ایاکا نابودوس نِش ووتمُت اس پہ ہزاروں جلدیں بن سکتے ہیں قرآن پر کیونکہ ایسی کتاب نایاب دنیا میں کوئی آئی نہیں ہے آسمانی چار کتابوں میں بھی سرداری قرآن کو حاصل ہے اب مجھے کہنے دیجئے قرآن پاکس متعلق اگر کانس میں علم آس حاصل کرن امس انسانس ضرور امیک تفسیر بھر پائے ونو تیل آو نہ تہ سمجھ کی شاید شاید چھو ون تھی نزدیکی اگر قرآن پاک اس سمجھن اس کیا پڑھن بڑ پائے ونو تفسیر پڑھن تفسیرس متعلق کر بہ عرض ات متعلق لکھن عبداللہ ابن عباس اگر بہ پن کت کر سہ دیزو مے واپس اگر بہ علمی کت کر سہ رڑزو آز با تفسیر ابن عباسس من فرماون عبداللہ ابن عباس رضی اللہ عنہ دپن فضلس مانا علم کیا فضلس مانا حضرت ات لگ نا لہر وہر نہ یہ مے کت بون پہمت وال فضلس کیا مانا علم اہن رحمتس کیا مانا یل بہ ون مے پتہ تھی ونو جواب پانے دپن رحمت من مراد حضرت رسول کائنات بہ کر عرض یل وی علم میل اس کیا مناو نہ بڑ پہ ونو یہ حکم خدائے سن کن نہ یل وی علم پت اثر نبی میل اس کیا مناو دپو علم میلنس پہ مناو بی رچا تل سب کیا چھو تہ کران بت کھیوا تیل کریو کتھا کتھا یل علم میل اس مناو یل نبی میل اس مناو دپو اخ مسل گو مے حل نبی میلنس پہ چھو رب منن تہ منو ونو ون یم دن نبی میلے اس پزا گام مناون بڑ پہ ون اس کیا پز مناو سورہ یونس آیت نمبر اروانزا ست دت مے ثابت کرت تفسیر ست کہ یل نبی میل تو منایو خوشی ون یمن گام اس مناون تمن کیا چھ دین بڑ پہ ونو مے کر پنی اک دلیل کمپلیٹ مگر اتھ آیتس چھ رب اخرس فرماون ہما ہوا خیر مما یجمعون یل سا امیک ترجم بوزک مے چھا پتہ تہ مز کر پت سبحان اللہ کا سائز تیل مین پوائنٹ نبی اسید لولس منز کم سائز تیل محبت اس منز کم واللہ رب فرماون یم سے عمل چھ جمع کرمت یہ کین سا آستان جمع کرو تم کھوت بہتر چھ میلاد اس پر خوش گژھن سبحان اللہ تم کھوت بہتر چھ نبی سونس میلنس پر خوش گژھن بہ کر عرض جوانن سارنی پنن بزرگن سارنی نبی سونس میلنس پر کیا چھ گژھن وں گئی اکھ کتھ میلن ون مے وں ایت تہ ما اس مسلہ نہ حظ تتہ چھ میلادک لفظ لیکھت ہاں تتہ چھ میلاد برتھ ڈے زادو جنم دن تہ مولود دیز آر فائیو ورڈس ویچ آر ہیونگ سیم میننگس الفاظ چھ یم پانچ مانا چھ یمن کنے نبی صوبن یون نبی صوبن زون بہ کر گزارش تہ سارنی یم دن نبی میلو نبی کیا زاو تہ چھو جی نبی کیا آو اتھ گو مانا میلاد اتھ میلادس متعلق رو ونا یل نبی میلو تہ منایو اک لٹ بڑ مگر اس خوشی چھو نہ کہیں اس خوشی چھ نبی صاحب نس انس پہ یہ گئی بڑ خوشی مگر یل کانس خوشی ملن یہ ات پانس تان تھاون کن بگرا بڑ وچھ یمن علمن ولمن آس پتہ مگر تہ مے کت ون اگر انسانس خوشی ملے یہ پانس تان تھاون نہ بڑ پہ ونو یہ بیس تہ ون سورہ دہا یا تہ و دہا چھو پڑھن امیک اگر تہ اخر آیت کہم پریو رب فرمان و اما بی نعمت ربک فحدث یل تہ یہ نعمت ملن آس ای تاجدارا صلی اللہ علیہ وسلم تہ پز نعمت ملنس پہ خوب کرن نہ کتھ چھ کرن خوب کرن ونو ون یل نعمت ملے اس کیا کرن یہ ون خدائن کن مے تہ نہ کتھ کر ولا اگر نہ بہ سال پت یل نعمت مل اس ون خوشی کرن تو چرچہ کرن یہ آز روی قرآن ثابت کن نہ بس مکلو مسلے گڑ ون مے اگر نبی ملو منایو بڑ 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 اگر یہ نعمت ون مل امیک کرو خوب چرچس متعلق کر بہ ون گزارش اچھا زو ترے نعمت ون بہ اگر کانس ملازمت چھ اللہ تعالی دیوان کیا
تِکیازِ آز چھِ چھُٹی چھےٚ نا آز آسن واریاہ مُلٲزِم ییٚتہِ تہِ اگر چھِ أزکٮ۪ن مُلٲزمن چھُ مُلازمت باسان واریاہ کٹھِن پریشٲنی چھےٚ نا مگر اَکٮ۪ن چھِ یہِ نعمت خبر تِمن سمجھ یِیا نہ یِیا وٕچھو پریشٲنی چھےٚ تِمن دوٗر گژھان کٔمۍ سۭتۍ گرِ خانٛدارِنۍ پالٕنۍ اولاد پالٕنۍ مول موج پالُن تمام پریشٲنی چھِ أمِس دوٗر گژھان مگر ییٚلہِ یہِ کیاہ لگہِ بڑِ پاے وَنہٕ دٔپِو مُلازمت تہِ چھِ اکھ نعمت اچھا ییٚمہِ ساتہٕ یہِ مُلازمت چھُ لگان لڈوٗ چھا کھٮ۪وان گام کِنۍ یِہُنٛد گرے یور بڑِ پاے وَنہٕ یہِ تہِ چھِ نعمت اَمیُک چرچہِ چھُ سٲرسٕے گامَس اَمیُک چرچہِ چھُ اِنٹرنیٹس پٮ۪ٹھ سٲرسٕے کایناتس اگر مےٚ غلط گژھِ وَنُن کیٚنٛہہ آز چھا سٹیٹس سٲری کھالان شُکُر خۄدایَس کُن کیٛاہ حظ یہِ شوٹ لوٚگ بڑِ پاے وَن سا ہے اَتھ بوزن 10 نفر اَتھ بوزن 7 نفر اگر أمۍ فیس بُک ٹویٹر اور الگ سوشل ویب سایٹن پٮ۪ٹھ یہِ کھول اس کو ہزاروں نہیں لاکھوں دیکھیں گے اب مجھے گزارش کرنے دو اگر ملازمت چھِ نعمت اَمیُک چرچہِ چھُ یہِ کران سٲرسٕے کانٛہہ مُفتی اما تۄہہِ وٕچھمُت سفید دستٲرۍ یا بدل کرٛہُن دستٲرۍ یُس وَنان چھُ ہے یہِ نسا چھُنہٕ جٲیِز کیٚنٛہہ أمۍ کیازِ کھول یہِ سوشل میٖڈیا أمۍ کیازِ کوٚر اتھ پٮ۪ٹھ گرِ پارٹی أمۍ کیازِ دِتۍ تمامن لڈوٗ أمۍ کیازِ کھیٚنٲے سٲری برفی اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ مُفتی کتھ کران کیٚنٛہہ یہِ گٔے اکھ نعمت دوٚیِم اگر کٲنٛسہِ اللہ تعالیٰ ہن بچہِ دیُت بچہِ اسہِ چھُ پنُن نٲبہِ نِگران اللہ تعالیٰ کٔرِنۍ أمِس تہِ صاحبہِ اولاد بنٲینس اگر اللہ تعالیٰ ہن کٲنٛسہِ بچہِ دیُت لڑکہٕ میانہِ کن چھُ باخودا گۄڈنیُک فون چھا ہیر بابس گژھان مےٚ ووٚن گۄڈے اتھ لگہِ نہٕ لہر کیٚنٛہہ یہِ چھِ علمی کتھ یہِ چھِ مےٚ تۄہہِ سمجاوٕنۍ بُس عبدُل رق صٲب أمِس چھُ کنس تل ونان فون پنٕنُے ہیر بابس چھُ ونان ہے مُبارک چھُے حضرت کیازِ دوٚپُن ژٕ بنیوکھ دادا جی شور بنیو مول نہ اَمہِ پتہٕ چھُ یہِ ہشہٕ ونان ژٕ بنیکھ دادی اہن حظ شور بنیو مول یہِ ونان ہٲرس ژٕ بنیوکھ تۄہہِ چھا أمۍ سٕے یوت پتہ کِنہٕ تۄہہِ تہِ تُہۍ چھُو نہ ماما واما کٲنٛسی یہِ چھُ ہٲرس ونان ژٕ بنیوکھ مام پتہٕ ونان سۭتۍ ژٕ بنیکھ توتہِ چھُ اکھ نفرا ییٚتھۍ اللہ تعالیٰ تھٲینہِ سلامت ساجہِ سٲجہِ ونان ژٕ بنیکھ ماس بہٕ کر عرض وۄنۍ أتی یِیوٕ تۄہہِ یہِ کتھ وۄنۍ سمجھ دٔپِو اولاد اگر زاو اِشتِہار کرنس چھنہٕ ممٲنیت کیٚنٛہہ أمۍ سُنٛد چرچہِ کرنس چھنہٕ ممٲنیت کیٚنٛہہ ترٛیِم اہم کٲم اگر ییٚتہِ دارونس منٛز کانٛہہ پاس گژھِ گامس چھا پاے لگان کِنہٕ یِمنٕے یوت بڑِ پاے ؤنِو اکھ گٔیو یورٕ ٲسۍ دپان ہے مےٚ درٛاو لڑکہٕ پاس خۄدایس کُن شُکُر آز چھُ اورٕ تہِ یِوان مُبارکس یِوان چھا کِنہٕ پتہٕ پیٚوان یورٕ تہِ گژھُن وۄنۍ گوٚو نکھٕ والُن یہِ بنوو اسہِ واریاہ بوٚڑ چرچُک اکھ طٔریٖقہٕ دٔپِو مےٚ کرِ نعمتہٕ ترٛے اگر بہٕ یلہٕ گژھٕ بہٕ مےٚ چھُ گنٹس پرُن تیٚلہِ یِتُے اگر اولاد زاو چرچس چھُنہٕ اعتراض کیٚنٛہہ اگر مُلازمت آیہِ چرچس چھُنہٕ اعتراض کیٚنٛہہ اگر أمۍ سٕے انسانس نیٚچوٗ پاس گوٚو چرچس چھُنہٕ اعتراض کیٚنٛہہ مےٚ باسان کتھ گٔے مُکمل اگر سمجھ آسہِ آمٕژ ؤنِو یِمن نعمتن چھا نبیس نِش شوٗب بڑِ پاے ؤنِو یِم نعمتہٕ ہیٚکہِ نہ نبی صٲبنِس نعمتس مُقابل کٔرِتھ ؤنِو اگر نبی میلہِ مُلازمت ترٛایَکھ کِنہٕ نہ اگر نبی آسیٚس نہٕ پنُن یہِ چھُوا اگر بچہِ زیٚیَس یہِ دَپہِ مےٚ گژھِ بچہِ آسُن کِنہٕ نبی اگر حظ لولہٕ وول آسہِ کانٛہہ اگر أمِس نیٚچوٗ پاس گژھِ یہِ سَنیا نبی أنٛدِس کِنہٕ یہِ سَبہِ نبی صٲبنِس محبتس بہٕ کرٕ گُزٲرِش دٔپِو یِمن نعمتن چھنہٕ قدٕر حضوٗرن ہٕنٛدِس نعمتس نِش کانٛہہ مگر سبحان اللہ بوزٕ بہٕ تیٖژ ہن مےٚ گژھِ توٚتام یاد روزُن ییٚتہِ مےٚ پروگرام چھُ مےٚ گژھِ پنُن مسلہٕ حل کایناتُک نبی چھُ وۄنۍ نعمتن سر ییٚلہِ عام نعمتن اندر أکِس انسانس چرچہٕ کرنس چھُنہٕ ییٚلہِ نبی میلہِ صلی اللہ علیہ وسلم أمۍ سُنٛد چرچہٕ دِیو اَسہِ کرنہٕ یِتھ پٲٹھۍ ہن فِیَن خۄش گژھِ سبحان اللہ نعرہ تکبیر نعرہ رسالت سرکار کی احمد سردار کی احمد سرور کی احمد آمد ہی آمد عظمت مصطفیٰ کانفرنس حضرت مولانا فردوس رضا قادری صاحب بہٕ کرٕ عرض وۄنۍ بہٕ کرٕ عرض وۄنۍ دِمہٕ بہٕ جواب اگر وۄنۍ اسہِ دپان چھُ کانٛہہ نفر نہ حظ چرچہٕ گوٚو ٹھیٖکھٕے أنٛدرٕ کَنی کٔرزِہو صحیح ہر کُنہِ مسلس گژھِ جواب بہٕ زن بیٚہمہٕ مسجِد منٛز پتہٕ ونہٕ بہٕ سرکار کی آمد یہِ وَنہِ مےٚ مرحبا اسہِ کُس بوزِ بڑِ پاے ؤنِو تیٚلہِ کَتھ چھُ اَسہِ چرچے کرُن أمِس تہِ چھِ پتہٕے مےٚ تہِ چھِ پتہٕے چرچہٕ چھا وَنان أتھۍ کرُن اچھا اگر کٲنٛسہِ خانٛدر گرِ آسہِ خانٛدر چھا نعمت نِکاح یہِ چھا گامَس آسان پتہ کِنہٕ یِمنٕے یوت
بیٚیہِ ہسا اِنسان پرٛاران ژےٚ کوٚتُک گژھُن دوٚپُن فیاض احمدس چھُ خانٛدر 30 تہٕ 31 تُہۍ چھِ حظ ییٚتہِ نا حضرت تٔمِس کیٛاہ أمۍ آسان چرچہٕ کوٚرمُت اَمہِ برونٛہٕے مےٚ ہسا چھُ 30 یِنہٕ وول مےٚ ہسا چھُ 29 یِنہٕ وول دِکات تہِ چھُ اِسلٲمی یہِ چھا اکھ نعمت اَمیُک چرچہٕ چھُ یہِ سٲرسٕے علاقس کران مگر چرچہٕ چھا گژھان گرِ بِہِتھ کِنہٕ کاڈو سۭتۍ بڑِ بھایہِ ؤنِو چرچہٕ چھا گژھان دعوت دَبنہِ گٔژھِتھ کِنہٕ گرِ بِہِتھ وۄنۍ بوزٕ بہٕ جواب بڑِ ییٚلہِ سٲنۍ ہنفی ترٛاوان چھِنا چوٗنہٕ یِمن کٕمن سڑکن پتہٕ چھِنا کھالان ڈیرِ اَمہِ پتہٕ چھِ گنڈان جنڈٕ اَمہِ پتہٕ چھِ نیران نفرس 100 یِم چھِ گژھان دوٗر اَمہِ حالہٕ جلسہٕ کٔرۍ کٔرۍ یِمے چھِ ونان پتہٕ سرکار کی آمد ہتھ تھوٚد تُلِتھ وَن دِل دار کی آمد اکا کی آمد دتا کی آمد أتھۍ پٮ۪ٹھ بوزے بہٕ سبحان اللہ بڑِ مول موج چھُ وۄتھان نیٚچِس دوٚپنس گوٚبرا یِم کیازِ آزنامٕتۍ یِمن چھا خٲرٕے یِمن کیاہ پرواے آز دوٚپنس أتھۍ وَنان موجی نعمتس چرچہٕ کرُن یہِ چھُ آز نبی پننہِ ماجہِ زامُت سبحان اللہ دٔپِو مسلہٕ گوٚو اسہِ حل ییٚلہِ نبی میلہِ اسہِ چھِ مناوٕنۍ بڑِ پاے وان تل سا کُس کُس ییٚلہِ نبی میلہِ اسہِ چھِ مناوٕنۍ ییٚلہِ یہِ خوشی میلہِ اَمیُک چھُ کرُن تیٚلہِ روٗد نہٕ یاد کیٚنٛہہ یہِ چھُ بڑِ وَنُن اَمہِ نعمتُک چھُ کرُن چرچہٕ یُتھ اسہِ خۄش گژھِ تیُتھ کانٛہہ کیازِ دَزِ کٲنٛسہِ کیازِ پریشٲنی یہِ چھِ سٲنۍ کٲم جنڈٕ کٕہٕنۍ چوٗنہٕ کُہُنٛد آنہٕ یِم ڈیڈِ کٕہٕنٛز ہوا مال کٕہٕنٛز ٹینٹ کُہُنٛد پونٛسہٕ کٕہٕنۍ ذات کٕہٕنٛز تۄہہِ کیازِ پریشٲنی اہن حظ کٲم سٲنۍ سورُے سون بیٚیِس کیازِ وۄنۍ ٹینشن اَمہِ سۭتۍ اَوے کرٕ بہٕ گُزٲرِش پَنٕنٮ۪ن جوانن بُزرگن اگر کانٛہہ آز بات وَنہِ یہِ چھُنہٕ جٲیِز کیٚنٛہہ ژٕ کیاہ ژھانڈِ بَڑِ پاے وَن ہاں سُہ وَنی ضروٗر اورٕ ہے ہر کُنہِ چیٖزَس چھَنہٕ دٔلیٖل آسان سُہ سَمجا سُہ اَنن ژٕ مےٚ نِش سُہ کَرَن بہٕ ٹھیٖک ؤنِو بدکٲری چھا گۄناہ وَنایا بَڑِ بے شک زِنا زِنا چھا گۄناہ بے شک قرآنَس منٛز چھا وَلا تقربوا الزنا انه كان فاحشة وساء سبيلا اہن حظ دَپان رُشوَت دیُن چھُ گۄناہ حضرت کَتہِ دَپان نَتہٕ قرآنَس نَتہٕ حدیٖثَس الراشی والمراشی كلاهما في النار اہن حظ دَپان ژوٗر کَرٕنۍ گۄناہ السارق والسارقة فقطع أيديهما دَپان ہسا چھِ اِنسانَس ییٚمہِ نٮ۪مازِ منٛز سُستی کٔر سُہ چھُ گۄناہ گار اہن حظ دٔلیٖل کَتہِ فویل للمصلين الذين هم عن صلاتهم ساهون کُنہِ تہِ گۄناہُک کٔرِو تُہۍ تذکر تَتھ گۄناہَس مُتعلِق چھُ یا قۄران گواہ مےٚ چھُ حدیٖث گواہ ژھورُے مانٕنۍ نہٕ باز باد یہِ کیٚنٛہہ ہے میٖلاد چھُنہٕ جٲیزٕے کیٚنٛہہ اَسہِ گژھِ آسٕنۍ قۄرانٕچ دٔلیٖل بَڑِ پاے وَن دٔلیٖل حدیٖثٕچ صحابن ہٕنٛز اَتہِ روٗد وۄنۍ مسلہٕ آیا نبیَن چھا منومُت کِنہٕ نہ مےٚ مۄکلیوا ٹایم کانٛہہ تیٚلہِ کرٕ بہٕ عرض یہِ کَتھ بوٗزِو تاج دارِ کاینات علیہ السلام فرماوُن ترمذی شریٖفَس منٛز ترمذی شریٖف حضوٗر آیہِ ممبر پاکَس پٮ۪ٹھ تھووُکھ تشریٖف مگر مےٚ دوٚپ گۄڈے بہٕ کرٕ شرعی حیثیتٕے یور یِتھُے ممبر پاکَس پٮ۪ٹھ کھٔتۍ اَتہِ ؤتھۍ یار واریاہ یِمو یارو کوٚر عرض نبی صٲبَس چھُ واز پَران نبی کاینات علیہ السلامو فرمو یارو من اَنا تُہۍ چھا مے کُن نہ تۄہہِ مہ گۄبے من اَنا بہٕ کُس چھُس اَسا یہِ زَن وَن بہٕ تۄہہِ بہٕ کُس چھُس تُہۍ ؤنِو نہٕ سٲری چھُو فِردوس قادری تُہۍ چھِو حظ ییٚتہِ کِنہٕ اگر وۄنۍ میانہِ گامُک ناو آسہِ کانٛہہ سُہ وَنہِ تہِ میانہِ ڈِسٹرکُک ناو آسہِ کٲنٛسہِ یاد سُہ وَنہِ تُہۍ تہِ مگر اکھ اکھ رَس یُس مےٚ مُتعلِق زانُن آسہِ ؤنِو یِمن نبی صُبح شام پانَس برونٛہہ کَنہِ آسہِ تِمن چھےٚ نہ پَتہ یہِ چھُ انتا رسول اللہ انتا نبی اللہ یہِ وَنیس نہ حظ یاد یا رسول ژےٚ حظ چھُے محمد ناو صلی اللہ علیہ وسلم ژےٚ اوسُے ماجہِ ناو آمِنا ژےٚ اوسُے مٲلِس ناو عبداللہ ہیٚکن نہ ؤنِتھ مگر نبی کریٖم علیہ السلامن ہٕنٛدیو یارو یِتھُے یہِ ووٚن وٕچھو بہٕ بوزٕ گۄڈے سبحان اللہ پتہٕ وَنے بہٕ کَتھ وَن بَڑِ ثواب زین تاج دار چھُ ممبرس پٮ۪ٹھ وَنان یِمن اوس یی وَنُن بہٕ حظ چھُس محمد بہٕ چھُس فلٲنۍ جایہِ روزان ییٚتہِ چھُم ناو فلٲنۍ چھُس یہِ نہ آگن پوٚر پَنُن مولوٗد مسجِدِ نبی کِس ممبرِ پاکَس پٮ۪ٹھ اکھ گوٚو علم آسہِ نہٕ کٲنٛسہِ اِنسانَس سُہ چھُ کران ہوٲیی کَتھ اَن ژٕ پَر حدیٖث یار ژےٚ کیٛازِ چھی نہٕ سَمجھ یِوان ہاں اگر میانیو ؤنمٕتیو حدیٖثو منٛز کانٛہہ ضعیٖف دی ثٲبِت کٔرِتھ یہِ تٔمِس خۄش گژھِ میٲنِس ذاتَس سۭتۍ بہٕ وَنہٕ غۄلام تٔمۍ سُنٛد نَتہٕ اگر یِم حدیٖث صحیح چھِ تُہنٛدیو علماہو تِمو اَتہِ معتبر مُفسِرو تِمو حدیٖثو لیکھمٕتۍ پھر آج کے بعد آپ کو یہ حدیٖثے ماننی پڑے گی کایناتُک تاج دار فرماوان مےٚ ووٚن یِمن یارن جواب بوز بہٕ بَڑِ اگر کٲنٛسہِ عربی سَمجھ آو انا محمد ابن عبداللہ ابن عبد المطلب الى اخره
یارو مےٚ چھُ ناو محمد مٲلِس چھُم ناو عبداللہ تٔمِس ناو عبدالمطلب أمِس ناو اوس ہاشِم تٔمِس اوس بیٖد الا آخر ہیوٚر تانۍ کھوٚر تاج داری کاینات علیہ السلامن دٔپِو یتھ ونان چھِ شجرے نصب نبی صٲبن پوٚر پنُن میلاد مسجد نبی کِس ممبرِ پاکس سبحان اللہ دوٚیِم دلیل یہ حدیث چھُ مسلم شریفس منٛز سُہ الا رسول اللہ صلی اللہ علیہ وسلم ان صوم الاثنین نبی صٲبس آو عرض کرنہٕ تاج دارا ژٕ کیازِ چھُکھ ژندٕروارِ دۄہ روزان آ وٕچھ یِمن مولوی صٲبن چھُ یاد ژٔنٛدٕروارِ دۄہ کیازِ چھُکھ ژٕ روزان مسلہٕ چھُ نا اتھ چھُ اورٕ ونُن روزدر ہیٚکو کُنہِ دۄہ تہِ اتھ چھا ممٲنیت کمہِ دۄہ چھُ حرام وٕچھ اوے ونیو نہٕ مےٚ دیان ٲسۍ ییٚتی تھاوان عیٖذ دۄہ چھا روز جٲیِز تیٚلہِ کیاہ چھُ ونان کُنی دۄہ حرام چھُ عیٖز دۄہٕے یوت باقٕے ییٚمہِ دۄہ اَسہِ خۄش گژھِ تَمہِ دۄہ ہیٚکو البتہ خاتوٗنی یوت چھُ اَمہِ حالہٕ منع خاتوٗنۍ أمِس چھُ گۄڈٕ پَنٕنِس خانٛدارَس پرٛژھُن بہٕ روزا روزدر کِنہٕ کَمہِ علاوٕ ماہِ رمضان علاوٕ یا چھُ مسلہٕ یہِ پرٛژھِ یہِ گژھِ یاد روزُن خانٛدارنہِ چھُ ضروٗری خانٛدارَس پرٛژھُن بہٕ ہیٚکا روزدر روٗزِتھ کِنہٕ نہ کَمہِ علاوٕ ماہِ رمضانَس چھَنہٕ پرٛژھنٕچ وِژھنٕچ ضروٗرت تِکیازِ تِم چھِ خاتوٗنۍ پٮ۪ٹھ فرض یِم روزٕ گٔے نفل یِمن چھُ خانٛدارَس ضروٗری پرٛژھُن بہٕ کرٕ وۄنۍ عرض روزدر ہیٚکو عیٖز بغٲر ہر دۄہ روٗزِتھ نبی صٲب دَپیٛاکھ ہتو اَدٕ وۄنۍ یِتھٕے پٲٹھۍ روٗدُس وۄنۍ کیاہ گوٚو تُہۍ چھِو حظ ییٚتہِ کِنہٕ نہ مگر تاج دارس ٲسۍ سٲنِس میٖلادس دِنۍ شۄنٛگِو کٔرِو آرام سٲنِس میٖلادس ٲس نبیس دِنۍ اوے ووٚننکھ یورٕ زٕ چیٖز دوٚپنکھ فیٖہی اونزِلالیا بہٕ بوز سبحان اللہ دۄنوٕنی پٮ۪ٹھ مگر گۄڈنِکِس نہٕ کینٛہہ دوٚیمِس بوز بہٕ پتہٕ بڑِ دوٚپنکھ او میانیو یارو امہِ دۄہ چھُس روزدر اوے روزان امہِ دۄہ چھُ مےٚ پٮ۪ٹھ قۄران نٲزِل گوٚمُت آ آیا وۄنۍ شوٗب یتھ جماعتس مگر وقت مۄکلٲیِتھ امہِ دۄہ چھُ امہِ حالہٕ مےٚ پٮ۪ٹھ قۄران نازِل گوٚمُت دوٚیِم کوٚر وۄنۍ تاج دارن بیان مگر ییٚلہِ اگر لولہٕ وول کانٛہہ آسہِ وللہ اگر کٲنٛسہِ ہِنٛز زبان بنٛد روزِ تِکیازِ تٔمۍ سٕنٛز زبان گژھِ بنٛد یُس تۄہہِ اتھ اوسوٕ رُکاوان آز تانۍ دوٚپُن وۄنۍ فیٖہی وُلہِ تو امی دۄہ چھُ پننہِ ماجہِ تُہُنٛد نبی زامُت تکبیر نعرہ رسالت نعرہ غوثیہ سرکار کی آمد دلدار کی آمد آل جموں کشمیر تحریک ساؤتھ الاولیاء نعرہ رسالت ییٚمہِ دۄہ نبی ماجہِ زاو تمہِ دۄہ چھُ نبی روزان یان چھِ بڑِ ونان تۄہہِ ما کھٔژ نیٚنٛدٕر کٲنٛسہِ أتھۍ چھِ ونان واز پرُن ییٚلہِ بیدٲری آسہِ تہِ ییٚمہِ دۄہ نبی پننہِ ماجہِ امہِ دۄہ چھُ نبی تھاوان وۄنۍ چھُ اکھ مسلہٕ اَسہِ چھِ کینٛہہ نفر ونان تُہۍ ہنفی کیازِ چھُو نہٕ روزان تیٚلہِ روزدر صحیح تہِ چھُ صحیح چھا کِنہٕ نہ مگر تۄہہِ چھُوا وٕچھمُت کانٛہہ ژٔنٛدٕروارِ دۄہ روزان روزدر مےٚ دوٚپ تُہی ؤنِو بہٕ وَنہٕ نہٕ کینٛہہ مےٚ چھُ خاص پَنُن اکھ یار تٔمِس گٔے آز 21 کِنہٕ 22 ؤری ژٔنٛدٕروار برٛیسوار تہٕ جُمعہ دارن سبحان اللہ ژٔنٛدٕروار برٛیسوار تہٕ جُمعہ دارن ہفتس 4-3 دۄہ کٔژ دۄہ پوٗرٕ 21 ؤری گٔے 3 دۄہ دارن بیمار ٲسِن یا بدل کینٛہہ ٲسِن أمِس وَن یُس نفر چھُے دَپان تُہۍ کیازِ چھُو نہٕ روزدر روزان دَپُس اَسہِ چھِ ژٔنٛدٕروار ییٖژاہ ٹٲٹھ ہزارو ایسے ہیں جو اس دِن روزا رکھتے ہیں مگر مےٚ چھِ گُزٲرِش اگر ژٕ وۄنۍ یہِ حدیٖث چھُ یِہن مانان وَن چانیو منٛز کُس چھُ ژٔنٛدٕروارِ دۄہ روزدر روزان اہن مَناو ژٕ مَناو یِتھٕے پٲٹھۍ أسۍ مَناوو جنڈٕ کھٲلِتھ ژٕ مَناو روزدر روٗزِتھ أسۍ مَناوو جلوٗس کٔرۍ کٔرۍ ژٕ مَناو روزدر روٗزِتھ توتہِ مانو أسۍ نسا میٖلاد چھُکھ نہ بَڑِ پَہن وَن مگر عرض کرٕ بہٕ یِم چھِ صرف شوشے یوت پھٲلاوان یِم پیٚتن کُنہِ اَندٕ أسۍ ما بیٚہمو اَسہِ چھِ ییٚتہِ تُہنٛدِسٕے ژارِ شریٖفس روزان اکھ مٔژ مےٚ چھُ تٔمۍ سُنٛد تعارُف تھوڑا اَوٕ موٗجوٗب تِکیازِ توٚت چھِ میٲنۍ یار دوس گژھان کیاہ پیٖرِل چھےٚ سا کران مےٚ چھنہٕ پانس وٕچھمٕژ پتہ چھنہٕ مےٚ کینٛہہ البتہ تٔمِس مَژِ مُتعلِق چھُ یِمے یار وَنان دوٚپُن أمِس ہسا چھِ آز گٔمٕتۍ برابر 45 ؤری ژٔنٛدٕروار دَران کٔژ ؤری بہٕ زن کرٕ وۄنۍ گُزٲرِش دَپُس سٲنۍ چھِ روزدر تہِ سٲنۍ چھِ سرکار کی آمد مرحبا تہِ بہٕ کرٕ عرض مُسلِم شریٖفس منٛز چھُ حدیٖث حضوٗر فرماوان اکھ چھُ امہِ دۄہ گوٚمُت مےٚ پٮ۪ٹھ قۄران تُہۍ ما گٔے بور بیٚیہِ چھُ امی دۄہ مےٚ پٮ۪ٹھ کوٚرمُت اللہ تعالیٰ ہن یہِ کرم بہٕ چھُس امی دۄہ پننہِ ماجہِ وۄنۍ روٗد اکھ مسلہٕ امہِ پتہٕ ہیٚمہٕ بہٕ تۄہہِ اِجازت سُہ گوٚو یہِ تاجدارِ کایناتن ہٕنٛدیو یارو چھا منومُت کِنہٕ شاید گٔے
گٔیوٕ تۄہہِ بور قۄران سۭتۍ دِژا مےٚ سۭتۍ دٔلیٖل زٕ نہ بَڑِ ؤنِو حدیٖث پٔریا مےٚ زٕ نبیَن مانو اَمہِ پَتہٕ چھُ وۄنۍ مانُن مےٚ صحابو مَنووا کِنہٕ نہ اگر وۄنۍ مےٚ ییٚتھۍ مجلِس منٛز ووٚن صحابو مَنو یِنہٕ پَتہٕ آز باد سُہ پوسٹ ٲسِو کھالان صدیٖق اکبر نے نہیں منایا دَہَن ؤرۍیَن کٔرٕن حکوٗمت دَہَن ؤرۍیَن کٔر فاروقی اعظمن اس نے نہیں منایا بَہَن ؤرۍیَن کٔر عثمانی غنیَن اس نے نہیں منایا اہن حظ کٔژتانٮ۪ن ژورَن کِن کٔژ ؤرۍیَن کِن ٲڑۍ وَنان ڈاے دۄن ؤرۍیَن کٔر ییٚمۍ ہسا شاہی علایتَن حکوٗمت اس نے نہیں منایا ییٚلہِ نہٕ خُلفاے راشدیٖنو مَنو یِم ہسا داروَنٕکۍ کیازِ مَناین اگر مےٚ آز ووٚن تِمو چھُ مَنومُت بَڑِ وَن سُبحان اللہ اکھ گوٚو کٔمی آسہِ اکھ گوٚو کٔمی چھِ بیٛاکھ گوٚو یارٕ ژےٚ چھی نہٕ یِم حدیٖث اَتھی یِوان اَتھ کیٛاہ کَرو اہن حظ مےٚ وَنیو اَکہِ دۄہ أکِس نبی صٲبنِس لابَس چھِ عظمت دوٚپُن کیٛاہ مےٚ دوٚپُس تَمہِ سۭتۍ چھِ أچھ تہِ ٹھیٖک گژھان بَڑِ وَن دوٚپُن بیٚیہِ مےٚ دوٚپُس تَمہِ سۭتۍ چھِ پھٕٹمٕژ نٔر تہِ ٹھیٖک گژھان دود چھا یہِ الگ الگ کِنہٕ یِہُے کیٚنٛہہ نَفر چھِ بیدار مےٚ باسان اہن حظ ٲکِنۍ پَنٕنۍ زنٛگ ژھیٚنمٕژ جنٛگہٕ منٛزٕے زنٛگ پَکناوان سۭتۍ میون نبی چھُ اَتھ تہِ لاب مَتھان یہِ تہِ چھُ ٹھیٖک گژھان شاہی وِلایت چھُنہٕ ترٛٮ۪ن دۄہَن کھولان أچھی میون نبی چھُ اَتھ تہِ لاب مَتھان یہِ چھُ ٹھیٖک گژھان ہتا یُتُے یوت کَتہِ تاجدارِ کایناتَن ترٛوو پَنٕنُے لاب شاہی وِلایتَس تَمام یہوٗدۍ آیہِ سوال کَرنہِ ہر سوالَس چھُ شاہی وِلایت جواب وَنان أتھۍ لابہِ دَہنَس چھُ کیٛاہ گژھان ٹھیٖک بَڑِ ؤنِو أمی سۭتۍ گژھان أمی سۭتۍ گژھان ہتا کہِ معاف کٔرزیو مےٚ یوٚڑ دۄد صحابی اکھ آو یوٚڑ دۄد ہیٚتھ اچھا یُس دوا یَتھ لَگہِ سُہ لَگیا یَتھ نہ بَڑِ پَہم ؤنِو شاید تَرِ یِتھ پٲٹھۍ تۄہہِ سَمٕجھ اسلاق لَگیا کَلَس وٕچھ ما چھُو یی کَرٲنی اچھا پیرسٹمال لَگیا یَتھ یہِ چھُ الگ الگ دۄہ مگر میٲنِس نبی صٲبنِس لابَس چھِ یہِ مگر جواب بوزے بہٕ بَڑِ ییٖژ عظمت مےٚ نابہٕ کارَس چھِ دۄیہِ تٕرٛہ دٲدۍ تِم یاد یِم صحابَن ٲسۍ نبیَن بَرٲے لابہٕ سۭتی یِوان سبحان اللہ دۄیہِ تٕرٛہَن یارَن ہٕنٛدۍ چھِ مےٚ زیادٕ اگر کُنہِ دۄہ مےٚ تۄہہِ یورٕ دعوت ٲس بہٕ تھاوٕ أمِس أسۍ گُزٲرِش کٔرِتھ مےٚ ؤنۍ زِ ژٕ لابَس پٮ۪ٹھ پَرُن پَتہٕ ییٚلہِ ژےٚ سَمٕج تَری تاجدارَن ہٕنٛز تھۄکھ کۭژاہ عظمت واجِنۍ چھِ ژےٚ تَری سَمٕج ذات کۭژاہ عظمت واجِنۍ آسہِ اَوَے کَرٕ بہٕ عرض یہِ حدیٖث تھٲج وۄنۍ یاد مُسلِم شریٖفَس منٛز چھُ حدیٖث اِبنِ ماجہ شریٖفَس منٛز چھُ حدیٖث نَسایی شریٖفَس منٛز چھُ حدیٖث میٲنِس نبی صٲبٕنۍ یار ٲسۍ یِتھٕے پٲٹھۍ أکِس دۄہ جمع کیٛاہ ٲسۍ اَما اوٚتَن ووت رسوٗلِ خۄدا وَنیکھ پَتہٕ ہے یارو منٛز کُس کُس اوس ژےٚ گژھی سَمٕج تَرُن صدیٖق اکبر اوس نہٕ نبی یَس الگ روزان اوسا روزان فاروقی اعظم اوس نہٕ روزان یار ٲسۍ سٲری تاجدارَس سۭتۍ آسان ییٚلہِ ژےٚ یہِ کَتھ مُکمل گژھی میانہِ کَنۍ چھُے باخۄدا پَتہٕ ؤنزیٚس حدیٖث چھُ مگر ؤنزیٚس تیٚلہِ ییٚلہِ سُہ اورٕ گۄڈٕ کیاہ دی تُہۍ گٔیو بیٚیہِ توٗرۍ ییٚلہِ سُہ تورٕ کیاہ دی گۄڈٕ اَتھ دیٖزیٚس یورٕ یِہے جماعت چھِ جمع میون نبی ووت صلی اللہ علیہ وسلم تاجدارن ووٚن یِمن سارنٕے یارن یارو تۄہہِ کیاہ دٔلیٖل جمع کیازِ چھُو گٔمٕتۍ مسلہٕ چھا کِنہٕ ٲخٕر کَتھ چھِ یہِ جمع کیازِ گٔیوٕ میون نبی یُتُے سوال کران اورٕ وٲتۍ سٲری یار یُکنُے چھِوا اگر سَمجی سُبحان اللہ آسہِ تیوٗت برابر اگر اعتقٲدۍ ٲسِو تُمنہِ سانہِ تاجدارا أسۍ ٲسۍ چٲنِس یِنَس پٮ۪ٹھ وٕنکٮ۪ن رۄبہٕ سُنٛد شُکُر ادا کران نہ سَمٕجھ آو نہٕ تیٚلہِ کیٚنٛہہ تیٚلہِ ؤنِو تُہۍ بَڑِ اچھا اچھا بہٕ بدلا لفظ أسۍ ٲسۍ چٲنِس میٖلادَس پٮ۪ٹھ وٕنکٮ۪ن رۄبہٕ سُنٛد شُکُر ادا کران یِوان صحابو کِنہٕ داروَن کیو بَڑِ وَن اَتہِ آسہِ ہا صدیٖق اکبر خٲلی نہ بَڑِ وَن اَتہِ آسہِ ہا عثمانِ غنی ایبسینٹ اَتہِ آسہِ ہا شاہی وِلایت ایبسینٹ یِم ٲسۍ نبی صٲبَس پَتہٕ پَتَے پَکان سارنٕے یارَن ہُنٛد جواب آو أسۍ چھِ چٲنِس میٖلادَس پٮ۪ٹھ رۄبہٕ سُنٛد شُکُر ادا کران وۄنۍ گژھِ نبی یورٕ وَنُن ہے وَسا تھوٚد یہِ مجلِس چھَنہٕ اِسلٲمی کیٚنٛہہ صحیح چھا کِنہٕ اہن سا کٲنٛسہِ ہِنٛدِ وَننہٕ ہسا تۄہہِ آوٕ نہٕ شاید سَمٕجھ کیٚنٛہہ نبی گژھِ وَنُن وَتسا توٚت یِنہٕ آز باد بہٕ یَتھ مجلِس منٛز وٕچھو یِنہٕ آز باد یہِ مجلِس مَنٲیِو آگاہ کیازِ دوٚپُن یہِ چھِ بِدعت آو نہٕ بیٚیہِ سَمجی یہِ چھُ گۄناہ یہِ چھُ مکروہ اَمیُک چھَنہٕ اَصلٕے کُنہِ جایہِ اَتھ چھَنہٕ شریعتَس منٛز دٔلیٖلٕے کُنہِ جایہِ نبی گژھِ ہا یورَے وَنُن یارو تھوٚد ؤتھِو مگر میٛٲنۍ نبیَن یہِ ووٚن مےٚ چھا باسان ژھۄپہٕ کَرِ پَتہٕ جوان کانٛہہ وَللہ تاجدارَن ووٚن یارو مُبارک ٲسِنو سبحان اللہ یارو مُبارک ٲسِنو اَما
کیاج دوپن وینکم چو یمی مجلس ہوند تذکر کرن پنن ملکن منز رب فخر سان سبحان اللہ یمی مجلس ہوند تذکر چو رب سنجز دربارس منز فخر سان گسان یمی مجلس ہوند تذکر رب کر ملکن منز ساسیا بیدت باریوان ساسیا گونا ساسیا منا تلوینیو آسی تیم سات یارو ون اشو رب سن شکر ادا کرن اشو نبی میلومت اگر بوان کاشر پانٹ اشتی چی ایوانن یکنی چوا پت بوزا بو باڑی کن نا تیل بوز بو سبحان اللہ نسا نسا یاک بوزای بو باڑی تیل وانای بو تیہنس کا تسوائن کا چاکای کن نا نسا ایم سنزی دری چھے حمد پریتا زل جلال از جلال